السلام علیکم ورحمتہ اللہ وبرکاتہ اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم جلوٕ چانے کھے ژَلٮ۪م سیٖنس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس حال بوباوٕ ہا نبی نازنیٖنس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس وٕچھتھ نبیا روبرو حال باوٕ ہے مو بمو آمد چانے سبزار پھیوٗر زمیٖنس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس رتہٕ چھپہِ لگہٕ ہا وطن چانٮ۪ن دِم پوچھر مےٚ ارمانن محبتُک نویر دِتم ضمیٖرس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس عربہٕ کِس لالس مےٚ سال کوٚرمُت اوٚش پننُے مےٚ ژٲنٛگِس زولمُت راہے حق ہاوُ مےٚ ذلیٖلس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس سٮ۪ٹھاہ سوزُم بِتُر یا نبی دربٕدر روزیا چون اُمتی تھٲیزٮ۪م دوٗر نارے جحیٖمس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس برتل چانے حاجت روا اُمیدواران نیران مُدا پراران جانِثار چٲنِس جلوس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس چھُم مےٚ آرزوٗ گژھٕ ہا مدیٖنس